وٕنکیٚنٕچ افسوسناک خبر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گاندربل کنگنہٕ پٮ۪ٹھ آیہِ اکھ افسوسناک خبر، یتھ منٛز اکھ بوے گوٚو آبس تہٕ بیٛاکھ ووت تٔمِس بچاونہِ۔ اکھ گُزریو تہٕ بیٛاکھ چھُ وُنہِ اَتھِ یِوان۔ یِہنٛدِ خٲطرٕ کٔرۍزیو دُعا، اللہ تعالیٰ کٔرِن أمِس بٲیِس مغفرت۔ ییٚتٮ۪تھ اکھ بوے چھُ وۄتھان بچاونہٕ خٲطرٕ بیٚکِس بٲیِس، تہٕ فی الحال کے طور پر چھُکھ اکھ چھُکھ ریسکیو کوٚرمُت، تہٕ مگر بیٚکِس سٕنٛز چھَنہٕ وٕنیُک تانٮ۪تھ، نہ چھِ باڈی یِوان اَتھِ، نہ چھُ اَتھِ یِوان۔ یہِ چھِ وٕنکیٚنٕچ افسوسناک شاکِنگ خبر چھِ وٕنکیٚنَس کنگن گاندربل پٮ۪ٹھ یِوان۔ ییٚتٮ۪تھ زٕ بٲے بارٕنۍ چھِ، یُس پاور کینل چھُ تَتھ منٛز پھٹان، گۄڈٕنیتھ چھُ اکھ پھٹان، بیٛاکھ چھُ گژھان ریسکیو کرنہٕ خٲطرٕ۔ تہٕ فی الحال کے طور پر چھُکھ اکھ ریسکیو کوٚرمُت، اکھ چھُنہٕ وٕنیُک تانٮ۪تھ اَتھِ یِوان کِہیٖنۍ۔ تہٕ اللہ تعالیٰ کٔرِن پَنُن رحم۔ یہِ چھِ افسوسٕچ تہٕ شاکِنگ خبر وٕنکیٚنَس۔ زٕ بٲے بارٕنۍ یِم کنگن گاندربلَس منٛز چھُ، یہِ پاور کینل منٛز چھُ اکھ نفر بوے اکھ پھٹان، یَتھ منٛز بیٛاکھ بوے چھُ ریسکیو کرنہٕ خٲطرٕ، تٔمِس بچاونہٕ خٲطرٕ وَسان۔ فی الحال کے طور پر چھُکھ اکھ کھولمُت، اکھ چھُ ریسکیو گوٚمُت، مگر بیٛاکھ چھُنہٕ وٕنیُک تانٮ۪تھ اَتھِ یِوان کِہیٖنۍ۔ وٕنکیٚنٕچ شاکِنگ تہٕ افسوسٕچ خبر چھِ وٕنکیٚنَس یِوان کنگن گاندربل پٮ۪ٹھ۔ وٕنی وٕنی کینٛہہ ٹایمہٕ برونٛٹھ آسہِ تۄہہِ اکھ خبر بوٗزمٕژ، کنگن گاندربل کِس واٹر کینل منٛز چھُ اکھ بوے پھٹان، تٔمِس چھُ ریسکیو کرنہٕ خٲطرٕ بیٛاکھ بوے وَسان۔ تہٕ فی الحال کے طور پر چھُکھ اکھ ریسکیو کوٚرمُت، مگر اکھ چھُنہٕ اَتھِ وٕنیُک تانٮ۪تھ یِوان کِہیٖنۍ۔ اللہ تعالیٰ کٔرِنکھ حفاظت۔ سکرینس پٮ۪ٹھ یُس اکھ بوے چھُو تُہۍ وٕچھان، یہِ چھِ کنگن گاندربل پٮ۪ٹھ وٕنکیٚنَس شاکِنگ تہٕ افسوسٕچ خبر یِوان۔ تمام لُکن چھُ گُزٲرِش یِوان کرنہٕ، دُعا کٔرۍزیو تُہۍ تہِ۔ وٕنکیٚنَس چھُ پوٗرٕ علاقہٕ چھُ کنگن گاندربلُک علاقہٕ چھُ وٕنکیٚنَس سورُے تَتٮ۪تھ، ییٚتٮ۪تھ یہِ لوکیشنہِ پٮ۪ٹھ یہِ واقعہ چھُ سپدیومُت۔ یہِ چھُ پاور کینل ییٚتٮ۪تھ چھُ کنگن گاندربلس منٛز، تٔتنی چھُ یہِ واقعہ سپدیومُت۔ دپان اکھ بوے چھُ دٔریاوس منٛز پھوٚٹمُت، بیٛاکھ چھُ ریسکیو کرنہٕ خٲطرٕ ووتمُت، مگر اکھ بوے چھُنہٕ وُنیُک تام اَتھِ آمُت کِہیٖنۍ، مگر اکھ چھُکھ ریسکیو کوٚرمُت۔ اللہ تعالیٰ کٔرِن حفاظت سارنٕے، رٲچھ رفاقت کٔرِنو تۄہہِ تہِ۔ یہِ چھِ وٕنکیٚنَس شاکِنگ تہٕ افسوسٕچ خبر یِوان کنگن گاندربل پٮ۪ٹھ۔ تۄہہِ آسہِ وٕنی وٕنی کینٛہہ ٹایمہٕ برونٛٹھ کنگن گاندربل پٮ۪ٹھ اکھ خبر بوٗزمٕژ، یتھ منٛز زٕ بٲے بارٕنۍ چھِ، یُس پاور کینل چھِ تتھ منٛز چھِ پھٹان، اکھ بوے ہسا کوٚرُکھ ریسکیو۔ مگر وننہٕ مُطٲبِق چھُ یِوان، اکھ بوے چھُ گۄڈٕ پھوٚٹمُت، پتہٕ چھُ بیٛاکھ بوے ووٚتھمُت تٔمِس ریسکیو کرنہٕ خٲطرٕ۔ فی الحال کے طور پر چھُکھ اکھ ریسکیو کوٚرمُت، مگر اکھ چھُنہٕ وُنیُک تانٮ۪تھ اَتھِ آمُت کِہیٖنۍ۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ حفاظت، دُعا کٔرۍزیو تُہۍ تہِ۔ اللہ تعالیٰ چھِ، زٕ بٲے بارٕنۍ چھِ ٲسمٕتۍ یِم، یہِ چھِ کنگن گاندربلس منٛز وٕنی وٕنی کینٛہہ ٹایمہٕ۔ فی الحال کے طور پر چھُ SDRF team, rescue operation, concern police چھُ موقعس پٮ۪ٹھ۔ لُکن ہُنٛد اکھ کثیٖر تعداد دوٗریو دوٗریو پٮ۪ٹھ چھُ اتھ موقعس پٮ۪ٹھ آمٕتۍ، ییٚتٮ۪تھ یہِ واقعہ چھُ سپدیومُت کنگن گاندربلس منٛز، ییٚتٮ۪تھ زٕ بٲے بارٕنۍ چھِ واٹر کینلن منٛز، اکھ چھُ گۄڈٕ پھٹان، پتہٕ چھُ بیٛاکھ وسان أمِس ریسکیو کرنہٕ خٲطرٕ۔ فی الحال چھُکھ اکھ ریسکیو کوٚرمُت، اکھ چھُکھ بچومُت، الحمدللہ اکھ چھُ بچومُت، بیٛاکھ چھُنہٕ وُنیُک تانٮ۪تھ اَتھِ یِوان کِہیٖنۍ۔ دُعا کٔرۍزیو تُہۍ تہِ، کنگن گاندربل پٮ۪ٹھ چھِ وٕنکیٚنٕچ افسوسناک خبر۔ بیٛاکھ ڈیڈ باڈی کٔرٕکھ وٕنکیٚنَس رِٹریٖو۔ یہِ چھِ SDRFٕچ محنت تہٕ جموں کشمیٖر پولیسٕچ۔ ناظریٖن، وٕنکیٚنٕچ خبر چھِ، یِم زٕ لڑکہٕ ٲسۍ گٔمٕتۍ پاور کینالہِ منٛز، یِم گٔمٕتۍ ٲسۍ، أکۍ سٕنٛز ڈیڈ باڈی کٔرٕکھ تَمی وِزِ رِٹریٖو۔ وٕنکیٚنَس یَتھ ٹایمَس بجے رٲژ سٕنٛزٕ 11 بجے 22 مِنٹ۔ وٕنکیٚنٕچ خبر چھِ أسۍ تۄہہِ دِوان کنگن پٮ۪ٹھے۔ وٕنکیٚنَس بیٛاکھ ڈیڈ باڈی کٔر SDRF وٕنی وٕنی کینٛہہ ٹایمہٕ برونٛٹھ کٔرٕکھ سۄ رِٹریٖو، یۄس تُہۍ فوٹوگرافس منٛز وٕچھان چھِو۔ وٕنکیٚنٕچ بیٛاکھ خبر چھِ، افسوسٕچ خبر چھِ، زٕ لڑکہٕ یِم نوجوان زٕ ٲسۍ، گۄڈٕ چھُ اکھ نفر پاور کینالہِ منٛز پھٹان، سُہ چھُ تٔمِس بچاونہٕ خٲطرٕ بیٛاکھ نفر وسان۔ تہٕ فاینلی دۄشوے ڈیڈ باڈی کٔرٕکھ رِٹریٖو۔ وٕنکیٚنَس کٔرٕکھ بیٛاکھ ڈیڈ باڈی کٔرٕکھ وٕنی وٕنی کینٛہہ ٹایمہٕ برونٛٹھ، 5-8 مِنٹ برونٛٹھ کٔرٕکھ بیٛاکھ ڈیڈ باڈی کٔرٕکھ رِٹریٖو، یُس کنگن گاندربلس منٛز پاور کینال منٛز ٲس گٔمٕژ۔ وٕنکیٚنٕچ خبر چھِ أسۍ تۄہہِ دِوان کنگن گاندربل پٮ۪ٹھے، یُس تُہۍ سکریٖنس پٮ۪ٹھ یہِ ڈیڈ باڈی اکھ چھِو تُہۍ وٕچھان۔ وٕنی وٕنی کینٛہہ ٹایمہٕ برونٛٹھ، 8 مِنٹ برونٛٹھ کٔرٕکھ بیٛاکھ ڈیڈ باڈی اکھ تہِ رِٹریٖو۔ یِم زٕ لڑکہٕ ٲسۍ پاور کینال منٛز، گۄڈٕ اوس گوٚمُت اکھ لڑکہٕ، بیٛاکھ اوس بچاونہٕ خٲطرٕ ووتمُت، تہٕ پتہٕ ٲسۍ یِم دۄشوے پھٔٹمٕتۍ، مگر اکھ کریوکھ تَمی وِزِ تہٕ وٕنکیٚنَس کوٚرُکھ بیٛاکھ۔ فی الحال کے طور پر چھِ افسوسٕچ خبر وٕنکیٚنَس گاندربل پٮ۪ٹھ یِوان۔ سکریٖنس پٮ۪ٹھ یُس ڈیڈ باڈی چھُو تُہۍ وٕچھان، کینٛہہ ٹایمہٕ برونٛٹھ کٔرٕکھ یۄس دوٚیِم ڈیڈ باڈی ٲس، سۄ تہِ کٔرٕکھ retrieve. SDRF team, Jammu Kashmir پولیسس چھِ أسۍ وٕنکیٚنَس وِدِن کینٛہَن گھنٹَن منٛزٕے کٔرٕکھ یہِ دوٚیِم ڈیڈ باڈی تہِ رِٹریٖو۔ یہِ چھِ افسوسٕچ تہٕ شاکِنگ خبر أسۍ وٕنکیٚنَس دِوان تۄہہِ کنگن گاندربل پٮ۪ٹھ۔ یِمن دۄشوٕنی باین ہٕنٛز ڈیڈ باڈی آیہِ لبنہٕ۔ اللہ تعالیٰ کٔرِن دۄشوٕنی باین جنت الفردوس عطا۔ دپان بویی چھُ بٲیِس نکھٕ پھیُر۔ اکھ بوے گوٚو آبس، بیٚکِس آو نہٕ تاب کینٛہہ، تٔمۍ تہِ ژھٕنۍ وۄٹھ، یوٚتانۍ دۄشوے بٲے بارٕنۍ یہِ دُنیا ترٲیِتھ گٔے، یتھ دُنیاہس کوٚرُکھ الوداع۔ اللہ تعالیٰ دِنکھ مٲلِس ماجہِ صبر، ییٚمِس مٲلِس ماجہِ زٕ گبر یکجا اژن مرگُزارس، سُہ مول موج کتہِ لسہِ پتہٕ منٛز یتھ جہانس؟ یِہنٛدِ خٲطرٕ کٔرۍزیو سٲری دعایہِ مغفرت۔ اوترٕ ژےٚ۔